الحمد لله الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال النبي صلى الله تعالى عليه وسلم: ما من أحد يموت إلا ندم. قالوا: وما ندامته يا رسول الله صلى الله تعالى عليه وسلم؟ قال: إن كان محسنا ندم ألا يكون ازداد، وإن كان مسيئا ندم ألا يكون نزع، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. اسلامی کلنڈر اعتبار آز نیم ریت یتھ ونان رجب باہ ریت زونی اعتبار تسان اور باہ ریت آفتاب اعتبار تسان زونی ہند اعتبار یل وری گزرن ات قمری سال قمر ونان عربی پٹھ زونی آفتابس ونان شمس قرآن پاکس من والشمس وضحاها والقمر اذا تلاها قسم چم آفتاب قسم چم زونی ہند تو آفتاب اعتبار یل ریت موکلن ات ونان شمسی سال گو ہسا اخ وری مکلو وچھنا قمری یمن دوشونی کلنڈرن من سے وری اس من سے کین دو فرق گسن زونی ہون کلنڈر شو دو دو آس پاس کم گسن
اور آفتاب کس کیلنڈر سے تمی حساب تک سے تم دہ دہ ہوران یہ وجہ چھ کہ یل ہات وری گزرن چھ تات مجھے ترین وری ہز فرق گھن سہ گو یہ کہ آخ شخص گو ہت وہر یاز گو ہت وہر گوبر لائٹ مت رات اچھن کہ مش تم کیا کر تھو شروع بان تماش میں کرو تلو لائٹ روستی تھو چالو مگر یہ مت لائٹ مت گو زمین ہند اعتبار گوت کت وہر یہ آفتاب اعتبار گو سہ ہت وہر یعنی جنوری فروری مگر یل زون ہند حساب کرو تمس قمری سہ اکھ تو ترے وہر گوت کچھ سانہ دین وابستگی زون ست کیلنڈر اعتبار سہ گو یہ کہ زکات پیون دین ورس من اکہ لٹ سہ کم اعتبار زون اعتبار قرآن پاکس من یسالونک عن الاہل یا رسول اللہ صلی اللہ علیہ وسلم تہ چھو لکھ پرژھن زون متعلق کہ زون کیا ہمیشہ برابر روزان یہ آفتاب روزان آفتاب چھنا برابر رت کس رتس روزان یت رات کھوت تیت کھوت آز مگر زون چھ گٹھن گٹھن پتہ چھ گژھان سہ کیا حتی عاد کالارجون القدیم اللہ تعالیٰ فرمو یت کٹھ سہ کھزر لنڈ آسان سہ یل ژٹون پتہ سہ ہوکھن سہ گھن ٹیڑا کیا گھن یت کٹھ آرک کھش قل ہی مواقیت للناس والحج فرموک تو یہ فرمویو لکن یا سش میں کیلنڈر بنومت اللہ تعالیٰ بنومت لکن ان خاطر تو امی زونی حساب اس لگن پتا کہ شب قدر کر آئی شب برات کر آئی ماہ رمضان کر آو عید قربان کر آو حج کر گے شروع سوری وابستہ چھ بہرحال آج چھ یم ریت متعین یم چھ باہ ریت شمسی اعتبار چھ باہ ریت ون چھ سوال یم ریت کم چھ کرین متعین ات کوتا کال گو امیک جواب چھ قرآن پاکس من ان عدت الشہور عند اللہ 12 شہر فی کتاب اللہ یوم خلق السماوات والارض اللہ تعالیٰ فرماون یم دو میں آسمان تو زمین پود کر تمہ دو کر میں متعین کہ وری ہسا آش بہن رتن ہن وری آش معلوم سپدیو یم باہ ریت چھن انسانو متعین کرمت یہ ربن کورمت متعین کہ وری آش کتن رتن ہن بہن رتن ہن بہرحال تو کمری وری یت بروٹ اس ونان سون کچم کیا اس ونان اکس اس تن پرسن ہے سون کچم سون کچم مانے کسن گو یت ست اس وابستہ تمیک تاریخ کیا گوڈنک ریت چھ گھن محرم الحرام محرم پہ شروع گھن یہ سارے پتہ تمہ حساب نیم ریت کچم محرم سفر ربیع الاول ربیع الثانی جمید الاول جمید الثانی جمادی تہ ہس پڑھ رجب مسلمانس پہ یہ لازم کہ یم یٹھ یٹھ چیز گھس پنن اولادن ہچناون جنوری فروری چھ تمس ہچنانچ ضرورت کی سہ ہچنائن تمس سکول ول پانے سکول ول مگر کم از کم مالس ماج گھس یہ فکر آسن کہ میس اولادس گھس کم از کم باہ ریت ترتیب سان یاد آسن کروا نیت ان شاء اللہ لکٹ لکٹ تھی یہ کرن یم رتن ہند ناو یاد ون خدا سن کرم اخ کہ آج ڈیجیٹل بورڈ ات پہ آسان یمند جنوری فروری تہ لکھت یمن آسان لکھت محرم سفر ربیع الاول تہ امہ موجوب بار بار اکن نظر پیون تو لگان پتہ کہ آز کس ریت نت نان توتان پتہ آسان ییتس کالس ماہ رمضان یون اس مگر یہ لگان تمن پتہ یہ مسجد یون یم مسجد یون تمہ توتان پتہ آسان کی تمہ تمے دہ لگان پتہ دپان آز سہر رن آز تراوی پڑھ الحمد للہ وہ گو واریاہ تم تہ بد قسمت بد نصیب نہ روزن تم روزدار نہ پڑن تم تراوی تمن نش ہشی کتھا یہ نیم ریت رجب کیا یہ رجب یل شروع اس گسن یل چندر اس نیران رجبک پتہ اخ دعا پڑن حضرت رسول اللہ صلی اللہ علیہ وسلم
یہِ دُعا ٲسۍ بَڑِ پَران تیٚلہِ تہِ بوٗز صاحب صٲبو اگر نہٕ تِمو بَڑِ پوٚرمُتُے آسہِ تہٕ صاحب صٲب کَتہِ کَرِہن تیٚلہِ نقٕل تِم ٲسۍ یہِ دُعا پَران اور یہِ بوٗز صاحب صٲبو پَتہٕ ووٚن تِمو پنٛنٮ۪ن شاگِردَن پنٛنٮ۪ن شاگِردَن ییٖتِس کالَس چھِ پَتہٕ کِتابَن منٛز آو سُہ دُعا چھُو تۄہہِ سارنٕے یاد کیٛاہ سُہ چھُ ژھوٚٹ دُعا اللهم بارک لنا فی رجب و شعبان و بلغنا رمضان اَمہِ دُعاہُک معنے کیٛاہ گوٚو اَمہِ دُعاہُک معنے گوٚو یا باری تعالیٰ اللهم گوٚو یا اللہ یا باری تعالیٰ اے پروردِگار بارک لنا فی رجب اَتھ ہٮ۪کو رجبا تہِ پٔرِتھ رجبِن تہِ ہٮ۪کوس پٔرِتھ ییٚتہِ آسن علما خبر کٲتیٛاہ تہِ زانن وٲلۍ غٲر مُنصرِف تہِ ہٮ۪کوس پٔرِتھ مُنصرِف تہِ اَڑیو فرمان نسا مُنصرِف حظ رجبِن پَروس چلو بہرحال سۄ چھِ الگ بحث اللهم بارک لنا فی رجب یا اللہ اَسہِ کٔر برکت عطا ماہِ رجبس ماہِ ماہ گوٚو رٮ۪تھ رجبہٕ کِس رٮ۪تَس و شعبانہ بیٚیہِ کٔر برکت عطا کَتھ ماہِ شعبانَس و بلغنا رمضان یہِ فرموون کہِ رمضانَس کَر برکت نہ اَسہِ واتناو رمضانَس تام یعنی اے پروردِگار سٲنۍ زندگی زیٹھراو سٲنۍ زندگی اگر ژےٚ نِنی چھی أسۍ مگر رمضان پَتہٕ نِزِ کیٛاہ کیٛازِ یُس اِنسان رمضان پَتہٕ گُزرِ فورنٕے سُہ چھُ خۄش نصیٖب سوال کیٛازِ تٔمۍ چھِ آسان رمضانٕچ برکت گٔمٕژ حٲصِل تٔمۍ چھِ آسان نٮ۪ماز پٔرمٕژ چاہے سُہ بُڑٕے کیٛازِ آسہِ نہٕ گَرے آسن سجدٕ دیُتمُت اور اگر ہٮ۪مت آسٮ۪س تہٕ روزدَر تہِ آسہِ اگر نہٕ بُزرٕگ تہِ آسہِ اور کُنہِ ساتہٕ چھُ جوان تہِ گُزران چھُنا تہٕ ماہِ رمضانَس منٛز روٗد روزدَر تہِ تَرٲوی پٔرٕن نٮ۪ماز پَرٕنۍ ذِکر اذکار کوٚرُن مٲنۍ تو بَس ماہِ رمضان سپدیو یہِ چھُ چھٔلِتھ تہٕ چھُتہِ دوٚپُس وۄل سا نیر سا بہرحال فرمو بلغنا رمضان اَسہِ واتناو رمضانَس تام تاکہِ رمضانٕچ یہِ برکت یہِ خٲر یہِ نوٗر یہِ گوٚژھ سورُے اَسہِ حٲصِل گژھُن مۄنٛگُکھ دُعا رجبَس کَر برکت شابانَس کَر برکت واتناو رمضانَس تام ییٚلہِ بار بار مۄنٛگُکھ رجبَس کَر برکت تہٕ پروردِگارَن کوٚر نہ دعا قبوٗل دوستو برکت چھُنہٕ اَکے قٕسمہٕ آسان کیٚنٛہہ اَتھ چھِ آسان ہتہٕ بٔدی قٕسٕم اَتھ چھِ آسان خبر کۭتیٛاہ قٕسٕم اَکھ برکت گٔے کہِ کَمسٕے وقتَس منٛز زیوٗنُن واریاہ کَمسٕے وقتَس منٛز زیوٗنُن چھِنہ واریاہ لُکھ تِمَن گٔے زٕے ترٛےٚ ؤری کاربار کَران تہٕ سُہ بَنیو کَروڑپٔتی بیٚیِس گٔے 20-25 ؤری سُہ چھُ بِچور وٕنہِ تٔتھٕے اَمیُک معنے گوٚو کَمسٕے وقتَس منٛز دِتُس اللہ تعالیٰ ہَن واریاہ یِتھَے کٲٹھۍ چھُ اعمالو اعتبارٕ کَمہِ اعتبارٕ أکِس اِنسانَس چھِ عُمر کَمٕے مگر کَموُن واریاہ کَموُن یہِ لوٚگ جوٲنی منٛزٕے نیکٮ۪ن کُن مسجِدَن کُن أمِس 60 ؤری چھے نہٕ تیٖژٕ نیکی جمع گٔمژٕ ییٖژاہ ییٚمِس 25 ؤری چھِ گٔمژٕ کٔمِس یہِ چھُنہ احتِمام چھُ أمۍ کوٚرمُت أکہِ پٮ۪ٹھَے تَوَے فرموُکھ یُس یہِ جوٲنی منٛزٕے اعمال کَران آسہِ بُجرَس پرٛارِ نہٕ گۄڈٕ چھَنہٕ پَتہ کہِ بُجَر یی سا کِنہٕ بٔلکہِ تَمہِ برونٛٹھٕے عالو آس فرمُکھ أہٕنٛز عبادت چھِ ٹٲٹھ پَروردِگارَس کیٛاہ چھَس وجہ وجہ جوٲنی منٛز چھُنہٕ عام طور چھِ اِنسان عبادتَس کُن یِوان کیٚنٛہہ تَتھ ٲسۍ تَن اُردو وٲلۍ جوانی دیوانی ہیٚکیٛاہ جوٲنی منٛز زیادٕ پَہَن روزان ییٚتھۍ مَستَس کُنُے نہٕ یورٕ تہِ کٔرنَس اَکھ کَنٛگ یا اَکھ کٔرنَس یورٕ نہٕ ییٚتھۍ پَلوَن کُنُے روزان چھا کِنہٕ یہِ چھُ بَناوان پَنُن پان پُرکٔشِش وۄنۍ تَرِ نہٕ پُرکٔشِش فِکرِ اٮ۪ٹرٛیکٹِو کیٛاہ یعنی یہِ کَرِ باقٕیَن پانَس کُن کیٛاہ کٔشِش کَرٮ۪کھ کٔشِش کَرٮ۪کھ کہِ مےٚ وٕچھِو کیٛاہ میون سٕٹایل وٕچھِو میٲنۍ پَلو وٕچھِو میون مَس وٕچھِو یہِ چھُ لوٚگمُت أتھۍ سۭتۍ کَتھ سۭتۍ تہٕ أتھۍ زِندگی منٛز لوٚگ یہِ خۄدایَس کُن کٔمِس کُن یہِ لوٚگ مسجِد کُن یہِ لوٚگ تِلاوتَس کُن یہِ لوٚگ ذِکرِ کُن یہِ لوٚگ نیک اعمالَن کُن فرمُکھ پروردِگارَس چھِ أہٕنٛز یِم عملہٕ پَسنٛد پَسنٛد چھَس سارنٕے ہُنٛد مگر أہٕنٛز چھَس زیادٕ أہٕنٛز چھَس وجہ وجہ چھُ کہِ عموٗمَن چھُ اِنسان یہِ جوٲنی کَران تباہ تہٕ برباد صرف تٔمِس فِکِر آسان کہِ سیمی فاینَل کَر زینو فاینَل کَر زینو سُہ چھُ آسان زیادٕ پَہَن أتھۍ سۭتۍ یا اگر پَڑھاے کُن آسہِ لوٚگمُت تیٚلہِ دَپان بہٕ گوٚژھُس گۄڈنِچ پُزِشَن گٔژھٕم یِنۍ یا باقٕے پَنُن گَرٕ آباد کَرنہٕ خٲطرٕ چھِ آسان فِکرِ مگر أمِس چھِ فِکِر لۄکچار پٮ۪ٹھَے کَمِچ آخرَتٕچ دُنیاہٕچ کٲم تہِ چھُ کَران فرمُکھ أمِس دِمو أسۍ اعزاز کیٛاہ یِتھ کٲٹھۍ دُنیا وٲلۍ چھِنہ دِوان پَتہٕ سکوٗلَس منٛز تٔمِس میڈَل آز چھِ واریاہَن جایَن گژھان تَتہِ چھِ آسان میڈَل کَتہِ یِمَن حظ یِمَن تاشَن پٮ۪ٹھ
مےٚ چھُ عادت بہٕ چھَس پرٛژھان مےٚ دوٚپُس ہے یہِ میڈلِسٹ کُس چھُ ییٚتہِ مےٚ ہٲیتون یِم میڈَل کٔمِس چھِ تٔرمٕتۍ بیٚیہِ یِم کَتھ پٮ۪ٹھ چھِس تٔرمٕتۍ أڑۍ وَنان یہِ حظ چھُ گِنٛدان یِم گیمہٕ ویمہٕ أمِس یِم اَڑیو دوٚپ نہ حظ یہِ حظ چھُ آمُت سکوٗلَس منٛز اول کیٛاہ چھُ آمُت ڈِبیٹَس اوس تَتہِ وغیرہ ذالِق بہرحال پَروَردِگار تہِ دِی میڈَل مٲشِر کِس مٲدانَس منٛز أمِس جوانَس کیٛاہ میڈَل دِی کیٛاہ دِیَس پَنُن أمِس کَرن آلو کیٛاہ کَرنَس کیٛاہ کَرنَس آ جوانا وَل سا پَکھ سا کَتٮ۪تھ بیٚہہِ عرشہِ کِس سایَس تَل عرشہِ کِس سایَس تَل بِہُن دوٚپ دوٚپ یہِ چھُ بَظٲہِر چھِ الفاظ یِم لۄکٕٹۍ مگر یہِ تۄہہِ تَتہِ فِکرِ یہِ تَرِ مٲنۍتو یِتھ کٲٹھۍ بادشاہ کَرِ آلو کٲنٛسہِ أکِس اِنسانَس عام اِنسانَس پَتہٕ ژانٮ۪س پَنُن گَرٕ کیٛاہ کیٛاہ ژانٮ۪س اور پَتہٕ بیٚہنایَس پنٛنِس خاص کَمرَس منٛز کَتھ منٛز یہِ کوتاہ اعزاز پَروَردِگار أنۍ یِمَن آلو کٔرِتھ یِمَن تھٲے عرشہِ کِس سایَس تَل کَتھ تَل عرشہِ کِس یہِ کٔمۍ فرمو یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم اَتھ منٛز آسہِ دوٚیمِس نمبرَس منٛز نوجوان وَشابٌ نَشَأَ فِي عِبَادَتِ اللّٰهِ سُہ نوجوان یِم لۄکچارَس منٛز یہِ اَسہِ خۄداے سٕنٛز عبادت کٔرمٕژ بنٛدگی کٔرمٕژ لوٚگمُت آسہِ لۄکچار پٮ۪ٹھٕے نَتہٕ چھِ أڑۍ یِوان پنٛژاہ پَتہٕ کیٛاہ پنٛژاہ پانٛژوَنٛزاہ پَتہٕ پیوٚن تِمن قبر یاد بہرحال تہٕ نوجوانن گژھن یِم یاد آسٕنۍ محرم سفر ربیع الاول تہٕ برکت چھِ گژھان کُنہِ ساتہٕ زندگی کیٛاہ کمنٕے ؤرۍین منٛز کَمووُن واریاہ علماء کِرامن منٛز چھِ واریاہ آمٕتۍ عقل چھِ حٲران گژھان أسۍ ییٚلہِ وٕچھان تِہنٛز زندگی تِم چھِ گُزریمٕتۍ أڑۍ دُوَنٛزاہ وُہٕرۍ کٔژ أڑۍ اَرتٲجی وُہٕرۍ مگر کِتاب چھِ ژھٕنمٕژ لیٚچھِتھ پنٛژاہ شیٹھ پنٛژاہ بیٚیہِ مطلب بَجن بَجن کِتابَن شروٗحات لیٚکھمٕتۍ اِنسان چھُ حٲران گژھان اَمہٕ پنٛژاہَن ؤرۍیَن منٛز کِتھ کٔنۍ لیٚچھِم ییٖژٕ کِتابہٕ یہِ گٔے برکت یہِ کیٛاہ گٔے تہٕ رِزقَس تہِ چھُ اللہ تعالیٰ برکت کَران عُمرِ تہِ چھُ برکت کَران تہٕ عُمرِ برکت گوٚو اَکھ یِہوے کہِ أمۍ کَمو واریاہ تہٕ دعا مونٛگ رسول اللہ صلی اللہ علیہ وسلم یا اللہ رجبَس کَر برکت کیٛاہ کَر برکت برونٛٹھ ٲسۍ گژھان حجَس الحمدُاللہ واریاہ رٮ۪تھ ٲسۍ لَگان سَمنٛدٔری جہازَس تہِ پٮ۪وان گژھُن پَتہٕ تورٕ تہِ سَمنٛدٔری جہازٕ گوٚو حج کوٚرُن اَکَے حج کوٚرُن مگر شےٚ رٮ۪تھ لٔگِس کٔژ شےٚ رٮ۪تھ حج کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم مدیٖنہ طبہ پٮ۪ٹھٕے مکہ شریٖف پٕنٛژٕ ذِقعدہ درٛاے مدیٖنہ طبہ پٮ۪ٹھ کَتہِ پٮ۪ٹھ اور ژور ذِلحِجہ وٲتۍ مکہ یِم سَمن نَو دہ دۄہ گوٚو نَو دہ دۄہ لٔگۍ وَتہِ پَکنَس ٲسۍ نہ پَکان پَکان اوٗنٛٹَن پٮ۪ٹھ ٲسۍ گُڑٮ۪ن پٮ۪ٹھ ٲسۍ پَڑاو ترٛاوان پَتہٕ وۄتھان بیٚیہِ دۄہ پَتہٕ پَکان بیٚیہِ گَرمَس منٛز ٲسۍ آرام کَرنہِ گَرِ زالِک آز چھِ ٹرٛین چَلان مکہ شریٖف پٮ۪ٹھ مدیٖنہ پاک تانۍ مکہ شریٖف پٮ۪ٹھ تَتھ لَگان ڈاے گٲنٛٹہٕ کٔژ کٔژ ٲسۍ لَگان ڈاے گٲنٛٹہٕ تہٕ واریاہ چھِ صُبحٕچ نٮ۪ماز پَران مکہَس منٛز پیٖشَن پَران مدیٖنَس منٛز پیٖشَن پَران مدیٖنہ طیبَس منٛز گوٚو اَمیُک معنی کہِ کَمسٕے وقتَس منٛز گوٚو یہِ زیوٗٹھ سَفر طے یہِ تہِ گٔے نہٕ اَکھ برکَتھا اَکھ یہِ تے گٔے برکت گٔے نہ وَتھ وقتَس یَتھ نَو دۄہ لَگہِ ہَن تَتھ لَگہِ ڈاے گٲنٛٹہٕ دَپان وۄنۍ ہَسا بَناوَن بیٛاکھ کیٛاہ تھانٮ۪تھ سَوٲرۍ تَتھ لَگن کٔژ تام مِنَٹ تَتھ لَگن کٔژ تام تہِ تہِ آسہِ برونٛٹھ کُن سُہ لَگہِ تَمے دۄہ پَتہ تہٕ رجبَس منٛز کیٛاہ آو پیش سارنٕے چھُ معلوٗم رجبَس منٛز آو حیرت انٛگیز واقعہ پیش یہِ نہٕ کایناتَس منٛز آز تام پیش اوس آمتُے نہ اوس تَمہِ برونٛٹھ پیش آمُت نہ یی تَمہِ پَتہٕ نہ یی نہ اوس تَمہِ برونٛٹھ آمُت نہ یی وجہ چھُ کہِ سُہ معجزٕ کوٚر نہٕ اللہ تعالیٰ ہن آدم علیہ السلامَس تٔمِس تہِ عطا کینٛہہ موسیٰ علیہ السلامَس تہِ کوٚرُن نہٕ عطا کینٛہہ اِبراہیٖم علیہ السلام گوٚو خلیٖل اللہ تٔمِس تہِ کوٚرُن نہٕ عطا کینٛہہ موسیٰ علیہ السلام گوٚو کلیٖم اللہ تٔمِس تہِ کوٚرُن نہٕ عطا کِہیٖنۍ عیسیٰ علیہ السلام گوٚو روح اللہ تٔمِس تہِ کوٚرُن نہٕ عطا کِہیٖنۍ سُہ کوٚرُن عطا حضرت رسول اکرم صلی اللہ علیہ وسلم اس لیے ووٚن مےٚ نہ اوس تَمہِ برونٛٹھ سُہ پیش آمُت کایناتَس منٛز نہ یی تَمہِ پَتہٕ نہ یی تَتھ چھِ أسۍ وَنان معراج شریٖف کیٛاہ اور سُہ معراج چھُ سَپدیومُت یَتھ رجبَس منٛز ییٚتھۍ تہٕ دُعا کیٛاہ ٲسۍ مَنٛگان اللہُمَّ بارِک لَنا فی رجب و شعبان اَسہِ کَر رجبَس منٛز برکت
اور عجمس منز کیا برکت گئی سو سفر یت عقلی اعتبار لچھ بدی وری لجن کتہ ساس بدی نہ کیا ناس گڈ وچھتا زون تان کوتا کال لے کھسنس پتہ آفتابس تان پتہ تج توڑیم تارک چھ پتہ گڈنے کس آسمانس تان گڈنے کا آسمان اور ویتنی ونی سائنس دان تی سو چھ خبر کتہ کس گڈنے کا آسمان ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم گۄڈنِک آسمان پٮ۪ٹھ دوٚیمِس آسمانَس تانۍ گۄڈنِک آسمان پٮ۪ٹھ یِم چھِ برابر یِتھ کٲٹھۍ ییٚتہِ چھِنہ پور آسان یہِ گوٚو گۄڈنیُک پور پٮ۪ٹھ کَنۍ کیٛاہ چھُ دوٚیِم پور یَتھ چھِ کِنۍ کِنۍ تالو دِتھ یِتھَے کٲٹھۍ چھِ سمایہِ دُنیا سمایہِ دُنیا چھِ وَنان اَتھ آسمانَس یُس اَسہِ بوزنہٕ یِوان چھُ یُس اَسہِ اَمہِ پَتہٕ چھُ دوٚیِم آسمان تَمہِ پَتہٕ چھُ ترٛیٚیِم سوال یِمَن کوتاہ دوٗر یَتھ پانہٕ ؤنۍ کٔژ کِلوٗ میٖٹر چھِکھ فرموک اے صحابا یوٗتاہ ییٚمہِ زٔمیٖنہِ پٮ۪ٹھ گۄڈنِکِس آسمانَس تانۍ چھُ یوٗتاہ زٔمیٖن پٮ۪ٹھ دوٗریر چھُ تیوٗتاہ چھُ دوٚیمہِ آسمان پٮ۪ٹھ ترٛیٚیمِس آسمانَس تانۍ تیوٗتاہ چھُ ترٛیٚیمہِ آسمان پٮ۪ٹھ ژوٗرمِس آسمانَس تانۍ وۄنۍ یِم آسمان چھِ پانہٕ ؤنۍ ییٖتیٛاہ دوٗر سٲری أکِس نِش یوٗتاہ زٔمیٖن پٮ۪ٹھ آسمانَس تانۍ گۄڈنیُک تہٕ وۄنۍ ییٚلہِ سَتھ آسمان آسن کیٛاہ اَتھ اگر ہوٲیی جہاز تہِ اَنن نہ لَچھِ بٔدی ؤری لَگنَس کیٛاہ کَرور بٔدی لَگی ؤری توتہِ واتہِ نہٕ تور کِہیٖنۍ نہ حظ ساینَس سٹوٗڈنٛٹَن نِش بوٗزمُت کہِ روشنی کۭژاہ رفتار چھِ کیٛاہ روشنی سیٚکَنڈَس چھِ کوتاہ اَکھ لَچھ تہٕ کوٗتام کِلوٗ میٖٹر چھِ کَڑان سیٚکَنڈَس اور دَپان وٕنہِ چھِ أڑۍ تارَک تِم تِہِنٛز روشنی چھَنہٕ یورٕ وٲژمٕژٕے کیٛاہ اَڑٮ۪ن ہٕنٛز واژان چھِ وٕہٕرۍ تہٕ یہِ گوٚو نَم تارَک چھِ بۄن کَنۍ تہٕ تَتہِ تورٕ کَتہِ آسہِ تورٕ یہِ سورُے سفر گژھِ تَے أکِس رٲژ منٛز کَتھ منٛز بیٚیہِ پوٗرٕ راتھ تہِ نہٕ کِہیٖنۍ رٲژ ہُنٛد اَکھ حِصہٕ رٲژ ہُنٛد یہِ کۭژاہ برکت واجیٚنۍ راتھ گژھِ آسٕنۍ تَوَے فرمو اللہ تعالیٰ ہَن سُبحان الذی اسرا بعبدہِ پاک چھُ سُہ پروردِگار بے ٲب چھُ پروردِگار بے ٲبُک مانے گوٚو تٔمِس چھُنہٕ کانٛہہ ٲبا وٲبا کِہیٖنۍ تھکاوَٹ گژھٮ۪س مٔشِد گژھٮ۪س نِنٛدٕر پیٚیہِ چھا کِنہٕ کَمزور گژھِ ہے نہ سُبحان اسرا بعبدہِ ییٚمۍ کٲشُر ترجمہٕ کوٚر ییٚمۍ سالَس نیوٗ کیٛاہ نیوٗن سالَس نیوٗن پَنُن بنٛدَے خاص شروٗع کَتہِ پٮ۪ٹھ کوٚرُن مِنَل سُبحان الذی اسرا بعبدہِ لیلًا من المسجد الحرام الى المسجد الاقصى یہِ چھُ گۄڈنیُک سٹاف یہِ کیٛاہ چھُ یہِ گۄڈنیُک مکے شریٖف پٮ۪ٹھٕ بیت المقدسَس تانۍ تَمہِ پَتہٕ گوٚو تَتہِ ہیوٚر تہٕ أکسٕے رٲژ رٲژنہِ کٔکِس حِصَس منٛز أنِو یہِ سورُے تہٕ کۭژاہ برکت واجیٚنۍ چھِ یہِ راتھ مقصوٗد کیٛاہ اوس قۄرآن پاکَن فرمو پانَے مقصد کیٛاہ چھُ لِنُریہُ مِن آیاتِنا تاکہِ بہٕ ہاوو تٔمِس پنٛنہِ قۄدرَتٕکۍ عجایبات پنٛنہِ قۄجایہِ قۄدرَتٕکۍ عجایبات ہاوَس أتھۍ چھِ وَنان کہِ أسۍ معراج اَمہِ معراجُک تذکِر چھُ قۄرآن پاکٮ۪ن دۄن سوٗرَن منٛز کَتھ منٛز اَتھٕے بوٚن کٔژَن تۄہہِ چھا دھیان مےٚ کُن أکِس سوٗرَس چھُ ناو بنی اسرایل کیٛاہ تٔتھۍ بنی اسرایلَس چھُ بیٛاکھ ناو اسرا کیٛاہ بنی اسرایل کیٛاہ چھِ اَتھ سوٗرَس وَنان اَتھ منٛز چھُ بنی اسرایلَن ہُنٛد تذکِر کُہُنٛد یہِ لفظ چھُ واریاہَن جایَن قۄرآن پاکَس منٛز آمُت یا بنی اسرایل یا بنی اسرایل یا بنی سوال یہِ بنی اسرایل کیٛاہ گوٚو بنی گوٚو اولاد بنی کیٛاہ گوٚو اسرایل گوٚو اسرایل اسرایل کہِ بیٹے اسرایل سٕنٛدۍ اولاد یہِ کُس صاحب چھُ یہِ چھُ حضرت یعقوٗب علیہ الصلوۃ والسلام کُس حضرت یعقوٗب علیہ السلامَس اوس لقب نامہِ مُبارک اوسُکھ حضرت یعقوٗب علیہ السلام مگر لقب کیٛاہ اوسُکھ اسرایل کیٛاہ سوال یہِ خطرناک لفظا ہیوٗ باسان چھُنہ اَمیُک معنے گوٚو عبداللہ کیٛاہ ییٚلہِ اَتھ عربی کَرو تیٚلہِ کیٛاہ بَنہِ یہِ چھُنہٕ اَصلی عربی لفظ کیٚنٛہہ گوٚو خۄداے سُنٛد خاص بنٛدٕ یعقوٗب علیہ السلام یِم تِہِنٛدۍ اولاد چھِ تِم نِش وَنان بنی اسرایل بنی اسلیے ییٚلہِ اللہ تعالیٰ ہَن خِطاب کوٚر یِمن قۄرآن پاکَس منٛز جایہِ جایہِ ہر جایہِ ووٚننَکھ یا بنی اسرایل کُنہِ جایہِ فرمووُکھ یا اہل الکتاب یا اہل ال تہٕ اہلِ کِتاب تہِ گٔے یِمے اہلِ کِتاب تہِ گٔے لِہذا چھُ چوٗنٛکہِ اَتھ سوٗرَس منٛز چھُ گۄڈنِکسٕے آیے کٔریٖمَس منٛز معراجُک تذکِر اَمہِ سفرُک اِبتِدا مسجِد حرام پٮ۪ٹھ مسجِد اقصاہَس تانۍ
اتھ ونان نس قطعی نس امیک معنی گو اگر کان معراجس انکار کری ات گڈنکس حصس منز تم کور قرآن پاکس انکار قرآن پاکس انکار بی گڈنکس آیس لہذا معلوم سپدو کہ یہ معراج تذکر چھ گڈنکس حص یس سورہ بنی اسرائیل گڈنچ آیتس منز سبحان اللذی اسرا بعبدہ دویم نام مبارک سورہ اسراء کیا اسراء چھ مصدر اسروک مانگی گو کان نیون سال کرنی مگر رات کیت کان نیون سال کرنی دہلی اگر نیون تیل ونو سے اسراء کی رات کیت چونکہ واقعہ او پیش کر رات منس ات منس امیک تذکر بیچ بیا سورہ شریف قران پاکس منس سورہ نجم سورہ نجم ات سورہ نجمس منس چھ معراج تذکر مگر یہ گڈنک حصہ تذکر چھ نا کہ ات چھ ہرمی آسمان تذکر کتک عند سدرۃ المنتہا عندہا جنۃ الماوا اذ یغشی سدرۃ ما یغشی وغیرہ ذالک تو ون یل دشور علاوہ یہ آیت تو ہم آیات تہ بنو یہ مکمل سفر کہ شروع گو مسجد حرام پہ واپسی تہ ووت کت مسجد حرامس پہ گو مکہ پہ گو شروع سفر واپسی تہ گئی کت مکہ شریفس منز چ سورہ نجمس منز چھ امیک تذکر امی معراج شریفک قرآن پاکن فرمو لی نوریہو من آیاتنا تاکہ اس ہاو پنس محبوبس پنی نشانات کیا قدرت ایک بڑ بڑ نشانات سوال یا دنیا عظمت ہے قدرت ایک بڑ بڑ نشانات آفتاب چھنا بڑ نشان رب سن زون چھنا بڑ نشان پروردگار سن فرمو ہم گئی تیم نشان ہم سوری وچھن چھ ہم گئی تیم نشانات ہم سوری وچھن شاکن یہ وچھ عام انسان تھی اگر کوئی ہی مالی کم چھن وچھن چلو اس کٹ نے وچھک تو آسو میڈیا اس پیٹ یا خبر گئی تھا فرمو بہاو ایمن تم نشانات یمن انسان حکن وشت یہ پیٹ کہت وچھا صدرت المنتہا اسو کس ایک وشت گوڑنی کس آسمان اس پیٹ کیا اسو کس ایک وشت جنت کس وشت جہنم کس ایک وشت اس لئے فرمو پنی قدرت ایک بیڑ بیڑ نشانات چمی صاحب اس ہاو ہی وجہ کہ یم صاحب واپس تشریف آنن کیا اتے کرن یم تم واقعات پنس امت بروٹ کن بیان تب علم سے ترے قسم کچھ علم کیا یقینس یقینس سے ترے قسم آ گو علم الیقین کیا اس قرآن پاکس مس علم الیقین بیاکھ یقینس دوم قسم تک ونان عین الیقین کیا علم چھ سارنی معلومی علم الیقینک معنی گو کن چیز پچ کرن کیا علم کس بنیادس پہ کت مثلاً بوزمت دریائی دجلہ چھا کن پور یقین مگر وچمت کہین وچمت یقین وچمت واریہ حج کورمت کی اللہ تعالیٰ کرن سارنی نصیب عرفات چھ بوزمت وچمت نا جبل احد چھ بوزمت وچمت نا آج وچن وی میڈیا پہ تین موبائل پہ امیک معنی گو یقین چھ امی چیز مگر وچمت کہین یہ گو علم الیقین کیا گو اگر سو چیز انسان پنو چشمو وچ کیا گو عرفات مز دہس تی حجس مز گو وی وچ امی عرفات پان پنو چشمو دن سارسی نظرا وزرا کت کیا گو اوتان اس علم الیقین کیا اس وین گوس عین الیقین کیا گوس دریائے دجلہ تی وچن دریائے چناب تی وچن دریائے جہلم تی وچن چم سری دریا وچن آو تپ نظرا وزرا سرسی دت ام پتہ یقین بیاکھ درجہ تت چھ ونان حق الیقین کیا حق الیقین آسان ساری کھوت زیادہ تھدِ درجک امی مثال چھ لچمس بزرگو کتابن مز سمجھاؤن خاطر اکس شخص معلوم فلان جائے سے جامعہ مسجد مثلاً جامعہ مسجد سری نگر جامعہ مسجد یہ ام بوزمت لکچار پہ مگر وچمت کی پتہ دکن اک دو ہے وہ وچھا یہ مسجد شریف کتھ آو تو پڑھن نماز تک کیا پڑھن دس دس نظر سرسی اللہ اللہ خیر سر وقت گو وچن نا سوری مگر اگر امس ون ون سا یت مسجد اس کن یہ کس فٹ بون یہ کس فٹ ہے یہ ہک نو ونت
أمس أنا وانا وانس تيم دشل كاتي كياش يموي مسجد بنو تبي يتحك نو بنيت كيهن دبوس يما ثام بلا يجتش وانس يم كامي جنغل مانسي انيميت يكاد يمين دبوس وانس تيم شان كاتي كياش دبوس أشياء يجتش نو من درواز عند الدائرة نم چوت كي لاجيت قبض لاجيت وانس يم قبض كميز دكان دارش يش انيميت يتب هي مكاتش يس بتا مكاتش البتا مهاسة وش مهاسة أنت يوسف شخصي ساري تفصيل واني كيات مسجد كواتاش كن سون آمود خن آشوان تراون ششتر يات كواتاش ششتر شتالو ترومود مثلا يات مسجد شريف شا يلوكر كايتش أجيبوس كايتش يلي مسجد شريف بانيوس يتن كيا ووس يتن خالي زمين أسا كين برين مسجد أس باقي لكر كايتش آي ميتين كايتش آي تيم شان كايتش كيش تيم دسل كايتش كيش شا كين كايتش يوسف ساري تفصيل واني كيا اور اخ راست روزن تم سس کھٹت کی تا چوانن حق اليقين کیا تا چوانن حق اليقين امی معنی گو کہ حضرت رسول اکرم صلی اللہ علیہ وسلم یم چیز وچھ تمن چیزن حقیقت کیا چھ کیا تا چوانن کنا کیا تمیش بنیاد کیا چھ تمیش ابتدا کیا چھ چاکن تمی سوری ظاہر تو باطن کیا چھ یہ یمس انسانس اللہ تعالی عطا کرے تمیش ونن امیش حق اليقين کیا چھس وأن لگے تو پانے انداز کیا درجہ اس یقین عطا کرمت اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم تویل نات خان نات پوڑ کیا ون تو یا نبی حق الیقین اس بولا گئی کیا اسو کس نہ ون یا نبی علم الیقین اس بولا گئی تو علم الیقین ہے کہ چاسن پرت گنج مسلمان است کیا جی اگر نعوذ باللہ من ذلک مسلمان شاخاش آخرتس متعلق کات متعلق جنت جہنمس متعلق دل کے درج مسلمان کبھی کس یقین آسن یقین قرآن پاک اس میں تش جی واریان لکھن جمع کرن مادان محشر اس میں تمن یہ یاد پاؤن وَإِذَا قِيلَ إِنَّ وَعْدَ اللَّهِ حَقْ وَالسَّاعَةُ لَا رَيْبَ فِيهَا قُلْتُم مَا نَدْرِي مَا السَّاعَةُ مشر کس مادانس من تین واریا لوگ جمع کرتا تھا ایسا ساری مگر یم لوگ خاص طور سے تمنی ون آ لوکو یل تو ہی برونٹ کنی اس قیام دوک تذکر یون کرن کنیو کہ خدا سن واد چو ساری حق تو پوز قل تو ما ندری مسا تو اس تو مزاق کرنے میں ہے قیامت ویامت نظر چھن سچن کنی سچن سچن کنی انہ ظن الا ظن ہاں ونجر ساری ون قیامت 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 مے دب آو میتی خیال آو میتی وما نحن نمستیقنین اور یہ مجھ دبن ہے مگر یقین چھنا اس ہائے ہائے افسوس کی بات یہ پائے پروردگار یاد تے منتر کیا پت فرمائے وَبَدَا لَهُمْ سَيَّاتُ مَا عَمِلُوا وَحَاقَ بِهِمْ مَا كَانُوا بِهِ يَسْتَهْزِئُونَ ہائے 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 فرمو کہ یم تمو گناہ کرمی تے ایسا نا فرمانی تم سارے ان برونٹ کن کیا ہیں اور یت عذاب اس تم مذاق اس کرن کیا اس کرن وحاق بیم ما کانو بی استاجون تو سوری ایک اندو اندو والن کیا یہ جہنم جس عذاب اس اس مذاق کرن اور فرمو کہ یکدم یہ نار اندو اندو کیا یہ اس پاکن نکنی گشن کت یا پیر چلن اور جس نار یا پیر چلن اور جس نار خدا بچین اگر کنجائی سالاب آشنا یا پوئر چول اپوئر تیس سہلا ام خود جاد پتچا جو یا پوئر اپوئر تم خود جاد تم خود یہ چل تو چلی خود اسے نزدیک نزدیک یا معاشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض فانفذوا یہ کری اعلان پروردگار مستر کس مادان اس مستر اے جنو انسانو کیا ہمیں سے دنیا سمجھ دیو سے ہمیں مزداتی جنو انسانو اگر تو طاقت چھو چلیو کیا کوت چلیو آسمان دی ترجون پات زمین دی ترجون پات یا معاشر الجن والانس ان استطعتم ان تنفذوا من اقطار السماوات والارض چلیو آسمان دی فنفذوا چلیو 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 کیا وین تو یوس چالیس کوت گئیس آج کے دن بہت چال پیدل چل تو وایت کوت حساس کا جہاز اس پت کوت وایت جہاز اس نچ تو اچھنا چن یہ چیز جہاز مس کیا بی جہاز اس مکلنا تیل سید پہ تڑا ہم گرد پتہ ہے اللہ تعالیٰ فرمان چلیو لا تنفذون الا بسلطان طاقتہ گسو آسن
تلسلهم يرسل عليكم شواذ من نار ونحاس فلا تنتشران اي جن انسانو باترا نار يل چاترا امي من کیا گو نار جو بند تھمت پروردگارن کیا جن تھمت نار تھمت اللہ تعالی ان کیا بند فرمو کی تراوش یل تراوش اللہ یعنی نار یل تراین تو بس پکی برونٹ کن کیا قران پاک نے فرمایا يرسل عليكم شواذ من نار ونحاس فلا تنتشران تو یہ کیوں تک مقابل کرے تھے دنیا میں جنات واریا پہاڑ آسن تو تان سو پہاڑ یہ سو آتش پشان پھٹن سو تھا پچا سو پہاڑ آسن سو نارش عجیب اللہ سو سو آپ میں اس پکن کا پہل آپ سو نکتا چھو رہیت یہ کو دنیا کین آتش پشان پہاڑن ان یت نار تو جہنم نار کیا ہے اس سے تنیوک یہ چھ تمیک ڈبلیکیٹ حض یا نقل ہو تمیک اس لیے فرموک یم لکن یہ ون اے لکو یل تو یہ ون اس ون قیامت ہی تیز دم ہے قیامت وہ ہم سے مانن کہ ہاں ہلکا سا خیال اس اشتی ون ول بوزو پت فرموک فل یوم ننساکم کما نسیتم لقاء یومکم ھذا فرموک ونیا آزی دو قیامت اللہ تعالی فرمائے یت کو تہی بو تہ مشرو اوس بو مشرو او تہ یتی میں کہا مہربانی آسن تو پہ اور گئی دوزخس مز فرموک ون یور مدد کرنی معلوم سب دیو کہ اس انسان خدا اس مشرائی دنیا مز صرف رو دنیا سیتی ات مشغول روٹی کپڑا اور مکان پنن باغ پنن نوکری پنن دکان پنن کھیل کود اچھ سیت اور پنن مولا خالق مالک پیوس نے یاد کہیں فرموک تمہیں دن بس سزا کیا لیکن پوش مال ترائیس نے اس قرآن پاک میں لکھے ومن اعرض عن ذکری فإن له معیشة ضنكا ونحشره يوم القيامة أعمى قال رب لم حشرتني أعمى وقد كنت بصيرا قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى فرموك سزا دیمس نمبرك دنیا سن بیچینی تو بیکرری کیا ہر وقت پریشان ٹینشن ڈپریشن ہنگ تو منگش پریشانی حالان چھس سوری کیا کیا چھس روپی چھس اولاد چھس گڑ چھس ہو چھس یم چھس سوری مگر بے چینی بے قراری پتہ نہیں لگن کیا بس یتس کالس نندر زور پیون تیس کالس قرار ہو یون ہوشیار گھن تو بے چینی بھی رات کت گھن وت وت ترے بج وتن ڈھائی بج گھن وت وت بے چینی بے قراری ٹینشن نندر نہیں کھون دوان پھل دوا پھل فرموس کیچس میان طرف کیا چھس ون یل مادانی مشر وات قیام تک دو دنیا اس مز گزرائی دو کتیا چھس تی میلے امس تو تیمس نصیب تو تک کرنے کام پر ادھکار کی فرمو ونحشرہ یوم القیامت عاما خدا نجات مادانی مشر اس مز تلن نابینا کیا تلن یا سے چورست امس اس نشن گاش اتے دی خدا اس کرے تتے دی اس کرے کیا کرے قال رب لما حشرتني عما اے پروردگار بکیاز تلتس چھ اون بکیاز تلتس می کیا چھ نگاش وقت كنت بصيرا دنیا اس میں بہ اون اوسس کی میتد گاش اوس میتد گاش یہ کیا گو میتنی وقت كنت بصيرا امی سی جواب کیا جی كذلك اتتك اياتنا فنسيتها وكذلك اليوم تنسى آج بدلے کا دن ہے کیا دیکھ بس آج گو عدلے کا بدلہ عدلے کا چا مشروع سس تاتی بو نے مشروع یہ تیت دوستو دنیا آز من دی بیچینی دی بے کرری تو پریشانی چلو مجھن آسیس تو کہیں بیچینی بے کرری آج ہم کس دوش دنیا شریٹ فری ستت فری بھی کو تا آسی تا آز نمت فری مگر آخرت اس مز اللہ ابدن ابدن واریا مجرم مود دنیا مز ساس بدی وری گئی کتیا قورنس کتا کال خبر کتا نمرودس فیرونس ہاں چھنا ہاں مان سی مود نا قومیات قومی سو مود بظاہر مٹے تم مگر تم چھ کس عالم سن کس موجود قرآن پاکن فرمو تم چھ برزخ کس نارس مز کت مز برزخ کس راتس تہ دوہس راتس تہ مما خطيئاتهم اغرقوا فادخلوا نارا فلم يجدوا لهم من دون الله انصارا قوم نوح متعلق فرمان الله تبارك تعالى
ییل تمو نافرمانی کر مما قدفن ابرقو نفاتنے آبس کیا مگر فقود خلو نارا تپری ترائیم برزکیس نارس مست تپری ترائیم برزکیس گئی تپری چی نزن ولم یجدو لهم من دون اللہ انسارا خدای اس ورے آخن منتس کہن مگر خدا کرکن مدد تلکیز کریک عذاب اس لئے فرموک کہ حضرت رسول اکرم صلی اللہ علیہ وسلم جو واپس تشریف انن اور تمن جو پنیس امتس بیان فرماؤن کہ تو تانی ایس علمی کس بنیاد اس پیٹ کیا یا روحانی مشاہد کس بنیاد اس پیٹ عالم عروج خبر دیوان عالم آخر تیش اور اللہ تعالیٰ ہم یوت کہ میون محبوب صلی اللہ علیہ وسلم گوس پنیس امتس بروٹ کن صاف لفظ میں بیان فرماؤن کہ لوکو یہ بتائی ونن چھسو فرماؤن چھسو تیاسبو پانے وچھت تیاسبو پانے خوابس مزنا کیا کیا بلکی بیداری مز اچھنا بیدار ہوئی کس بیداری مز اور یہ اعزاز چھن اللہ تعالیٰ کنسی دیت مد بھی نا روحانی معراج ایسن خبر کہتا ساروی نبی اکرمی مگر یوس یہ معراج کس مال جسد کیا جسد مبارک ہے جسم مبارک ہے تشریف نیون اتکڑ آکھ انسان ایک جائے پیٹ بھی جائے گسن چھو ایسے اگر حجز گسن تو استوا جسم یہ تو روحیت گسن تو ایسے نا جن جسم بارنے سے اتے کٹ نیوک تشریف کیا نیوک اور دوحلی کیا سب دیون یہ واقعہ اگر دوحلی واقعہ سب دے تیل چھاڑے ہیں نا اہل بات چھاڑے ہیں نا حضرت خدل کبرا چھاڑے نا ہمار حضرت گود گئی چھاڑے ہیں نا عیش آمد واقعہ پیش حجرت برموٹ حجرت یا باقی صاحب صاحب ابا بکر صدیق دے پہ نا ہمار حضرت کو دنو تشریف اس لئے فرموک ساری تھوک ساری تھوک ساری شنگ ساری فرموک ولی ونی موستے کت میرا حجرت تجوش کی مجم عجائبات فرموک کہ بینما انا امشی فی الجنہ از انا بی نہر الحمدللہ فرموک اے صحابہ اسے اس پکن جنت میز کیا اچانکا دریاو اک بچے دریاو عجیب دریاو ما اوہ ابیض من اللبن آب اس ددکو زیادہ سفید اوری ہو اطیبو من المسک خوشبو اس مشکیات فرکو زیادہ اوری ہو ہو وطعمو احلا من الاصل اور مزو اس ماچکو زیادہ بہتری یعنی اشوش دریا اشوش آب کی تھوچس ددکو زیادہ سفید ددو سیون خوشبو کی تھوچس مشویات کر کو زیادہ اور مز کی تھوچس ماش کو زیادہ میں پروس جبریل اس یہ جبریل ہے یہ دریاوہ کیوں چھ فقلت لی جبریل ما حازن نہرو تیمو کر عرض یا رسول اللہ سم حازن نہر القوسر حازن نہر اللہ دی آتا کر ربکا یہ ہے اس کو دریائی قوسر اس پروردگارن تو ہے شنو آتا کرمت اسو اللہ تعالیٰ کرمت تو ہے آتا یہ دریائی قوسر بیاغو حوزی قوسر سی خوزی قوسر مدانی محشر اسمز قائم کرنا تات متعلق فرمو ایک دو رسول اللہ صلی اللہ علیہ وسلم خود بھیڑ پیٹھے اس خود بھیڑ چھونا عربی بیٹھ ممبر کیا کیا فرمو ممبر ممبر پیٹھ چھو یلی کبلس کن بوت کرو کبلس کن تلگو خوڑی ستارفس کن ککن یلی لکن کن بوت کرو کبلس کن کرو تھاڑ تلگو دشن ستارفس کن تلگو یہ سور حص اسو ریاض الجنہ کیا ش چھنا یتنو داشن خبر کہتا ہے اللہ تعالیٰ واتنین اشتی ریاض الجنہ فرموت کہ ما بین بیتی و ممبری ہمی میانی دولت خان پیٹھے ہمی میانی حجرہ مبارک پیٹھے یت ممبرستان یا سے جنتک شس کیا اچواریا مانی آکھ مانی گوی شامت جنت پیٹھ بے آکھ مانی گوی گوی جنت سی گشی تمہیں تفصیل چھنے میں انہیں کی پت فرموک و ممبری علالحوز فرموک یہ میانی خد بہر چھے حوز کاؤسر کس بچیس پیٹھ کات پیٹھ یعنی گویا بہت سے چیز ونکیس حوز کاؤسر کس کات پیٹھ بچیس پیٹھ حوز کاؤسر چھ میں برونٹ کی حوز کاؤسر چھ میں سو یہ خوز بنانا عارضی سوال خوز یل بناو تو آب کتی ہے آب آشین محشر کس مہدانا سمس فرموک آب انس تمی دریاو مز یوس دریاو تمہا میراج اسم وشمت اوس سو جنت الفردوس اسم اس کات مز پرنال زرین تر آب گوی برت
فرمو أجي كات كيوتشو يجاي پروردگار يمي أمت جن نیکو قارن صالحنن تريش كيا چانا جا فرمو كي زانو كنو جومن سما اچي پيال تي جيت آسمان استارك ش أمي كي زماني آتماني كو آسماني تارك ش لا تعداد پروردگار ایک گنزرائیت انسان ایک گنزرائیت كتے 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 انسان گنزرائیت ییچ بیاک مانے کو تم آشان نپ نپ کرن تم پیال تم آشان قطر پیال کیا کیا ناشن نم سٹیل گلاس تم آشان جنت کی پیال تمی مزکت چان یم کم تریش چیو تریش فر یوس اکلیٹ چیئی چاہ چیئی لا یزمو بعدہ ابدا ابدن ابدال قرار بجی وری گشن کیا خبر پتا کال گش تریش ہے جسن سنی سوال تل چننا جنتی تریشی وشو جنتس مزا اسنا جوس خبر کہتے ہیں انشنا شرابن تہورا کیا ام ماش کول تے اس قران پاک مس ماش کول تے اس دد کول تے اس شرابن تہورا تے اب کول تے اس اگو کی شخص تے تریش مس تریش تریش کرن کیا اس کرن بیا شخص جو جوس چون کیا تریش ہے شخص کین وجن جوس بوتل تے کیا چون کنزا چون سو مینگو جوس کنزا چون بدل کی تے جنتس مس یم انسان یم چیز کھن چن نا یا اس نے بچو بچ موجود کیا یا اس نے تریش تریش موجود بلکہ بس چوان آسن چوان آسن فرموک آت تریش چس شرف تموت ورور دگاران یلی اکیلے چھے ایم انسانن تیر تریش دوبار لگیس نہیں کیا کیا جم ساتھ گرم زیادہ آسن تچ تریش لگن واریا چھنا تواف مکلاون کرید بھی گرم اس مز بس یون تو چون تریش گلاس زتر کورن بیاک تواف تا آو بی تو چین بیز سور گلاس وہ یہ چھو پریدو تریش چین مگر تچے نے دو ملٹ کیا اس تے شرف ون لگے تو پانے انداز صحابہ کرامن کوتا ایمان اس مضبوط اللہ اکبر یہ بھی کوئی تصور ہے کہ نہ کرے بو سایگ دو گی جائے درس اس مس مت بکو صحابہ کرامن تذکر چھ قران پاک میں جائے جائے کیا جائے جائے اور شروع سن کرم سورہ فاتحہ پٹھے کیا آخسان دے سورہ فاتحہ اس مس کا چیز صاحب سبن تذکر تچلی کہ الحمدللہ رب العالمین ان کے خدا سین تعریف الرحمن الرحیم مالک یا کا نعبد و یا کا نستعین اتم نے جون صاحب سبن تذکر اتم جو صاحب سبن تذکر کت کٹ یلی اس خدا اس پر تعریف نہ کرن پچ اس منگن صراط مستقیم اهدنا صراط المستقیم پروردگار مہا سوز وات کیا پچس ون صراط الذين انعمت عليهم پروردگار مہا تم لوکن ہز وات یم چ نواز تک یم چ فضل کر تم چ کرم مہا تی ہز وات مہا سوال اتم نے ونتا نو صاحب سبن تذکر کی فرموک امی آیے کریمش تشریح کرمس پروردگارن 20 آیے کریمس مس امی آیے کریمش وضاحت کرمس اللہ تعالی تا چونن تفسیر کس اصولس مس کہ القرآن یفسر بعضه بعضا قرآن پاک چھ پانے اجمالس تفسیر کرن کیا چھ کرن اجمالس اجمال گو یتن تفصیل آس کہیں یتن وضاحت آس آیے کریم چھ وضاحت چھس کہیں مثلا یہ آیے کریم پروردگارا تم لوکن ہز واتا یمن چھ انعام کر تم چھ نوائز تک مگر تفصیل ون نہیں تم کم باپر دے پھر بت نوز پروردگارن ہاں ون نہ فیکٹری وول تو بت نوز پرو دگا نا یہ تے گو نواز نہیں یہ تے گو مگر اچھی یم دنیا چیز مراد کی سس نوازن خبر کر جہان صحت دتنس نوکری دتنس مال دولت نہ اولاد دتنس مگر وہ اللہ تعالی پانے فرمون باسا ونو تم کم لوکھ پتہ کیا فرمون ومن یطع اللہ والرسول فاولئک مع الذین انعم الله علیہم من النبیین والصدیقین والشهداء والصالحین وحسن اولئک رفیقا ذلک الفضل من الله اللہ اللہ تعالی فرماون یوس انسان اللہ تعالی سن فرمان برداری وفاداری کری بی کری فرمان برداری حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم نے ومن يطيع الله والرسول فاولئك مع الذين كيا يملك تلقب همن سويت انعم الله عليهم يمن من يمن نواز يمن من انعامات الله اكبر قالوا تمكم مثل من النبيين قد نكتب كش نبيين هند كون والصديقين
دیم طبقہ چھ صدیقن ہن والشہداء تریم طبقہ شہداء والصالحین ژوریم طبقہ گو صالحین صحابہ کرام چھ نبی کی مگر صدیق چھ صدیق شہداء چھ یا شہداء چھ ز قسم اک معنی گو گواہ بیا اک معنی گو شہید صالحین چھ تچھا شکر تچھا تو گو امیک معنی کہ اللہ تعالیٰ سے منگن پروردگارا مے کر وات ہا مے تم یم چھ نواز تک یم چھ ربن فرمو نم چور قسم چھ کیا چھ تو صحاب صبن من چھ یم ساری صفت نبوت ورائی نبوت صدیق چھ ونان تمس یس دلیل ورائی ایمان قبول کر کیا دلیل ورائی یا دم دتس دلن گواہی اس پر زور پیغمبر صلی اللہ علیہ وسلم فرمو تمن ہن سردار گو حضرت صدیق اکبر صدیق اکبر نہ جائے جائے فإذا قيل لهم آمنوا كما آمن الناس قالوا أنؤمن كما آمن السفهاء ألا إنهم السفهاء فرموا كي يلي لوكان يوان وان ها لوكو يذكر نمو كلمو پڑ مچ نمو تثي كلمو پڑيو تثي ايمان نيو توي يوش يوان وان منافقين وإذا قيل لهم آمنوا كما آمن الناس كما آمن گو پروردگار فرماؤن یت کٹ نمو صاحب صبو ایمان ہن اگر تہ تہ نیو تہ اگر نہ تہ نیو تفسیرس منچ لکھ کما آمن ابو بکر کیا و عمر و عثمان و علی یعنی یت کٹ نمو صاحب صبو ایمان ہن اے باقیو لوکو تہ چھون ایمان انے تہ تہ نیو یتھی ایمان تہ تہ نیو گو ہم مانے بطور نمون ش پیش کرن پروردگار صاحب صبن کمن بیجائے فرمو فین آمنو بمثل ما آمنتم بھی فقد اهتدوا فرمو کہ اگر یہود نصارا تیتھ ایمان انن اے صاحب صاحب یہ تہ چھ ان تیتھ چھ تہ چھ تیل لوگ دم ہدایت امیک معنی اس نمون پیش کرن پروردگار اصلا کرن نمون ناس وستس ونو سچس ونو اگر یسی صدر بنو کیا انعام دم کیا دم اگر یتھ مکان جوت بنیت فلن چیز دم اللہ تعالی فرمو لوکو اگر یتھ ایمان انو تیل لبی ہدایت ارے انہوں نے یتھی ایمان انو یتھ نمو اون آمنو کما آمن الناس تو انو ایمان یت کٹ نمو صاحب صبح ایمان اون تو سنا تذکر اتی پر گٹی پر شروع گسن خبر کتا آیات باہر ہے فرمو اس جنت مش پکن کیش اس اس مکان عجیب غریب اللہ عجیب غریب مکان میں اس پروز جبریل امین علیہ السلام میں پروز جی جبریل یہ مکان کون چھ مکان تجھ جان میں کن پور جان دیو آخری کلام جبریل پھرس میں یہ مکان پہنچ تم کر عرض یا رسول اللہ صلی اللہ علیہ وسلم یہ حاج تہندے صاحب صاحب سن فرموس کم سن یہ حاج حضرت عمر فاروق سن مکان رضی اللہ تعالی عنہ مکان ہے پت فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو سے عمر اس کرو ارادہ سچو اندر ات مکان اس مس اچھے اس مکان سچو نظر دیموس عرض کرم تیل کیا چاہیے ون دے اندر توڑ فرم پت چاس نہیں کہیں اراد کر مت چاس نہیں کہ رکر تو غیرت تک کیا اے عمر میں پیو چون غیرت یاد چون زبردست با غیرت کنی امیق معنی گو پریت کان جنتی ایس پانیس مکان سن پانے توڑ آشنی کہوں چامت ناش رنگ ساتھ چامت توڑ ناش نلک پیٹر توڑ چامت ناش یہ پاور فٹنگ وال چامت ناش میٹنگ وال چامت کود اتیم چھ چھانہ دسل بنے می جنتک مکان تیم چھ ربن پن قدرت سید بنے می ہے قدرت سے کرکٹ بنائے سبحان اللہ یم جنگل سن پروردگار بنائیت یم کو ہارٹی کلچر والے لگائے یم سن پروردگار پانے لگائی مت دنیا اس من پوش خبر کتیا جنگلن من پہاڑن من سناس گرینری سینری اجم کم لگائے اور سن انسان ہاتھ لوگ مت کی چلو دنیا ایک جانور وشتو کم مور سن مور سکن بنو یل مور تو کس بناون یل تیم جنگل رنگ برنگی جانور تگیس بناون یل یم پہاڑ تگیس بناون یل زون تگیس بناون یل آفتاب تو کس بناون یل تارک تگیس بناون چا کن سم مکان تگیس نہ بناون کی اسی تیم تمام یت بنو مچن پروردگار ہنم پن قدرت سی کم سی اسے تا چن چھان دس لگ مت جی تو پرت کان جنت یز پنس مکانس من پانے فرموسے عمر مے کور ارادت سید گسے پنس مکانس من پانے اچن پت کیا الفاظ بت لکھت فبکا عمر رواہ البخاری فبکا عمر گو حضرت عمر فاروق سے بدل کرک نہیں لکھ کیا اچھا لیس نا عرض کرن علیک اغار یا رسول اللہ صلی اللہ علیہ وسلم کیا بکرہ تو ایپیٹ غیرت بکرہ تو ایپیٹ
کُنہِ ساتہٕ ٲسۍ فرمان حضرت عمر فاروق فرمان ٲسۍ لوٗکو یُس عزت اَسہِ عطا کوٚر اللہ تعالیٰ ہن کیٛاہ یہِ ہا کوٚرُن اَسہِ عطا دیٖن موٗجوٗب کَمہِ سۭتۍ فرماوان نَتہٕ اوس مےٚ مول کُنہِ ساتہٕ وَنان ہے عُمر ژٕ نا کَرکھ نہٕ کِہیٖنۍ ژٕ نا کَرکھ نہٕ ژےٚ چھُے نہٕ تَگان ژھاوُل نہ رَچھِنۍ ژھاوُل تہٕ اوٗنٛٹ نہ کُنہِ ساتہٕ چھُنہ مول کھَنان ژھٕنان پنٛنِس اولادَس تہٕ ہے ژےٚ تَگہِ نہٕ کِہیٖنۍ ژٕ کَرکھ نہٕ انداز لَگٲیِو ییٚلہِ أمیٖر المومنیٖن بَنے دُوَنٛزاہَن لَچھ میٖلَن پٮ۪ٹھ ٲس حکوٗمت کٔژَن دُوَنٛزاہَن لَچھَن میٖلَن پٮ۪ٹھ کَتھ پٮ۪ٹھ ہا تہٕ کوتاہ تھوٚد مرتب کوٚرُس عطا رۄبَن فرمووُکھ یہِ کوٚرُن عطا اَسہِ دیٖنہِ ایٖمان سۭتۍ تَوَے ییٚلہِ بیت المُقدس فتح کوٚرُن کیٛاہ کوٚرُن اللہ بیت المُقدس گوٚو فتح کَرنہِ تورٕ ییٚلہِ ووت نزدیٖک اور عجیٖب معاملہٕ سوٲرۍ ٲس اَکٕے پانہٕ تہِ اوس تٔتھۍ پٮ۪ٹھ سوار تہٕ غلام تہِ مگر وۄنۍ ییٚلہِ دۄشوَے اِکوَٹَے کھَسن سوارِ پٮ۪ٹھ تٔمِس چھُ گوٚب گژھان زیادٕ گژھٮ۪س نہ اَدٕ أمِس تُہۍ زوٗ چھُ اِسلیے کٔرٕکھ وٲرۍ مُقرر کیٛاہ ییٚتہِ پٮ۪ٹھ ہو تانۍ پَکہِ اَکھ بیٛاکھ روزِ گُڑِس پٮ۪ٹھ پَتہٕ وَسہِ ہُہ بۄن تہٕ ہُہ پَکہِ یِتھَے کٲٹھۍ سِلسِلہٕ چَلہِ ییٚلہِ وۄنۍ بیت المُقدس نزدیٖک وٲتۍ کیٛاہ وۄنۍ چھُ کَمٕے مرحلہٕ کھنٛڈ توٚتانٮ۪تھ اَمہِ ساتہٕ آیہِ وٲرۍ غلامَس سوار گژھنٕچ اور حضرتَن چھُ پَکُن پایدَل کیٛاہ چھُ پَکُن ہُم آے اِستقبالَس کٕم یِن نہ تِم تَتے بَتہِ اِستقبالَس تِم بہرحال تِمو کوٚر عرض اے امیٖر المومنیٖن دُنیا چھُ تُہٕنٛدِس اِنتِظارَس یَپٲرۍ بیٚیہِ چھُ تُہُنٛد دَبدَب زَبردَس کیٛاہ چھُ مگر تُہۍ چھُو تِمَن بہٕ پَکہٕ پایدَل بہٕ پَکہٕ أسۍ کَرو گُڑیُک اِنتِظام تۄہہِ کھوٚت بَدَل سوٲرۍ غلام تہِ کھٔسۍتَن فرمووُس نہ یہِ گژھِ عدلَس خلاف کیٛاہ اَتہِ تِمَن اوس نہ ناوٕے حضرت فاروق کیٛاہ عادِل عادِل کیٛاہ گوٚو عدل کَرَن وول فرمووُس ییٚمہِ ساتہٕ بہٕ اوسُس سوار تَمہِ ساتہٕ اوس یہِ پایدَل پَکان کیٛاہ اوس وۄنۍ وٲژ وٲلۍ مےٚ چھُ پایدَل پَکُن یہِ روزِ سوار یہِ روزِ یہِ کَرِ سوار اِسلیے تُہُنٛد گُر کَرنہٕ بہٕ قبوٗل کیٚنٛہہ اَدٕ حظ حضرت ٹھیٖک چھُ آمَن صدق نہ تِم ٲسۍ نہ جلال وٲلۍ دوٚیِم کَتھ ٲس نہٕ وَنان تَتہِ کَرٕنۍ کیٚنٛہہ کھوژان ٲسۍ لُکھ حضرت بیٛاکھ عرض اوس اَسہِ چھُنمُت اَصٕل جُبہٕ تُہٕنٛدِ خٲطرٕ کیٛاہ چھُنمُت جُبہٕ تُہۍ کٔرِو سُہ زیب تَن تُہۍ لٲگِو سُہ یہِ پَنُن یہِ جُبے مُبارک کٔڑۍتو نٮ۪بَر یہِ تھوٚو ٹھیلَس منٛز تھوٚو کیٛازِ اَتھ چھِ پایوَنٛد لٲگِتھ کیٛاہ چھِ لٲگِتھ اَتھ پایوَنٛد گوٚو دٔج لٲگِتھ کیٛاہ چھِ اَتھ لٲگِتھ دَجانہ ییٚتٮ۪ن چھَس اَکھ دَجا لٲگِتھ ییٚتٮ۪ن چھَس بیٛاکھ دٔج لٲگِتھ اور پٔتۍ کِنۍ چھَس لٲگِتھ چَمڑوٗ دٔج کَمِچ کیٛازِ چَمڑٕ اوس نہ سَستہٕ تَتہِ اوٗنٛٹہٕ سٕنٛز بَس تہٕ باقٕے ییٚتہِ چھُنا واریاہَن آسان کھۄنوَٹَس پٮ۪ٹھ لٲگِتھ سُہ چَمڑٕ چاہے سُہ فٲشَن چھا کِنہٕ سُہ چھُ اَمہِ موٗجوٗب کہِ کھۄنوَٹ چھُ گژھان نوٚش نوٚش کَران اَتھ پٮ۪ٹھ اَتٮ۪ن چھِ یہِ دۄہ یِوان اَڑٮ۪ن پھیٚکِس پٮ۪ٹھ آسان سُہ لیدَر پیٖس لٲگِتھ تہٕ یہِ ٲسۍ عربَس منٛز تہِ ٲسۍ لیدَر لاگان کَتھ سُہ اوس نہٕ سَستہٕ آسان اَمہِ کَپرٕ کھۄتہٕ تہٕ بہٕ ٲسٕس بَس اَتھ پٮ۪ٹھ اَکھ جلال کیٛاہ اَکھ پرٛچھا اَسہِ چھا عزت دیُتمُت خۄدایَن پَلوو سۭتۍ جُبہٕ سۭتۍ ناراضٕے گٔے کیٛاہ فرموس بہٕ چھُس یہِ یِہوٚے جُبہٕ لٲگِتھ پَکنہٕ کیٛاہ ییٚمِس یہِ وَنُن چھُ سُہ ؤنِن تہِ ہوموزُن کَلہٕ ہوم وۄنۍ کیٛاہ کَرِ ییٚلہِ نزدیٖک وٲتۍ پادٕرۍ ٲے کٕم ٲے تِمَن چھِ آسان کُنٛزٕ پادٕرۍ ٲے تِم چھِ کِتابہٕ ہٮ۪تھ کیٛاہ کِتابہِ چھِ نظر دِوان أمِس صاحبَس کُن چھِ وٕچھان یِمَن گژھن نہٕ علامتہٕ سارے رَلنہِ کِتابہِ منٛز اوس لیٚکھِتھ سُہ صاحب ییٚلہِ یی بیت المُقدس فتح کَرنہٕ خٲطرٕ سُہ آسہِ پایدَل پَکان کیٛاہ آسہِ پَکان اور تُہُنٛد غلام آسہِ گُڑِس پٮ۪ٹھ کیٛاہ آسہِ تہٕ وۄنۍ مہ آے یِم گُڑِس پٮ۪ٹھ کِہیٖنۍ یِمو دوٚپ بہٕ پَکہٕ پایدَل بہٕ پَکہٕ سُہ صاحب ییٚلہِ یی کیٛاہ تٔمِس آسہِ قمیٖض مُبارک لٲگِتھ جُبے مُبارک مگر تَتھ آسن دَجہِ لٲگِتھ تَتھ آسن کیٛاہ آسن لٲگِتھ ترٛووُکھ نظر أمِس چھِ دَجہِ لٲگِتھ کیٛاہ چھُ اَسہِ چھُنا بہٕ ہُتہِ تہِ دِوان کِتابہِ نظر کِہیٖنۍ مگر اَتھ منٛز اوس لیٚکھِتھ اَکھ پایوَنٛد آسٮ۪س چَمڑُک کَمیُک لیدَر پادٕرۍ ووٚن پنٛنِس خٲدمَس دوٚپنَس ژٕ ترٛاو نظر أمِس پٔتۍ کِنۍ شانَن أمِس چھا اَتھ پایوَنٛد لٲگِتھ لیدَر کِنہٕ سُہ آو ہُپٲرۍ کِنۍ نظر دِنۍ کَلہٕ سۭتۍ کوٚرنَس نوٚے نوٚے کیٛاہ کوٚرنَس دوٚپنَس چھُس کیٛاہ نہ ٹھیٖک چھُ بَس یہِ حظ گٔے کُنٛز یہِ گٔے ہیٚٹِو حظ فرمووُکھ کہِ یُس اللہ تعالیٰ ہَن دَب دوٚب دیُت اَسہِ عزت دیُتُن ہاں سربُلنٛدی دِژٕن یہِ دِژٕن اَسہِ دیٖنہِ ایٖمانہٕ موٗجوٗب کَمہِ موٗجوٗب پَلو وَلو سُہ چھُ لاگان کانٛہہ تہِ بہرحال تَوَے فرمونَس کہِ زَکَر تہٕ غیرت تَکا کیٛاہ فَبَکا عُمر حضرت عمر فاروق وَدَن کرٛٮ۪کھ ژٔجِس نیٖرِتھ عرض کوٚرُن علی کا گارو یا رسول اللہ کیٛاہ بہٕ کَرٕ تۄہہِ پٮ۪ٹھ غیرت بہرحال تشریٖف نیوٗ معراجَس رسول اللہ صلی اللہ علیہ وسلمو دوستو یُس یہِ رجب چھُنا یہِ چھِ اَسہِ یاد پاوان کیٛاہ چھُ پاوان سُہ واقعہ چھُ یاد پاوان پاے نہ یاد اگر أمۍ تذکِر کَرو نہٕ کِہیٖنۍ یِمَن لۄکٹٮ۪ن نوجوانَن کَتہِ لَگہِ پَتہ یہِ چھُ یاد پاوان اے اُمتِیو
نظر ترویو تہ کم سند امتی چھو وچھو سہ کوتا شان بوٹ چھ سہ کوتا عظمت وول چھ تمس کور اللہ تعالیٰ تیوت مرتب عطا یوت نہ اولاد آدم مز کنسے کورن عطا ملائکن تہ کورن سہ مرتب عطا کی اس مرتب عطا کور اللہ تعالیٰ حضرت رسول اکرم صلی اللہ علیہ وسلم تاکہ امتس گژھہ احساس کیا بی امتس یقین کیا یس یہ شک شبہ مکل سارے شک شبہ کیا ختم دوستو اسلام جو سو مذہب اچھا شک شبہ کنجائے کیا سن چھا کنجائے شک شبہ وجہ ترے چیز چھ سن بنیاد اگر توحید کیا گو اللہ تعالی وحدہ لا شریک دیم گو رسالت تم گو حضرت رسول اکرم صلی اللہ علیہ وسلم چھا بیچہ شش کتاب قرآن مجید کیا شن یم چھ سوری لارے بفی کیا نہ چھ قرآن مجید اس مز کان شکھا خدا سن کتاب آسنس مز نہ چھ محمد رسول اللہ مز کان شکھا نبی آسنس مز بیچ واریا لوگ تہن مذہب چھ صرف کتابن مز کت مز مگر نبر کن چھ کان نشانیہ تس کی یتن ون تاریخی شواہد تاریخی سو چھ دین اسلام کیا چھ اگر اس کان پرچھ پنس نبی تاجدار صلی اللہ علیہ وسلم متعلق اس ہس پیوت پیوت ونت کیا پیوت پیوت کیا ونس پیوت پیوت ونس دپس وچھ سا یہ گو مولد کیا جائے چھ موجود جائے پیدائش کیا آ ٹھیک چھ یتن اس بسن ہاو سا جائے تھی یہ گو گاری ہرا کیا گو بہ گوس اوتر اکس حج بھائی ونس کیا عمر تہ گو لکٹ حج خبری تمس دود زبردست دگ وگ مس تک وجہ امس کیا دگ تم یہ حس کس گاڑی ہرا کت کس تھی کت گوڑ کھارن تہ کیا رو ہکوس ونت یہ گو گاڑی ہرا پن شکل مز یہ گوڈنچ وہی گئی یہ گو گاڑی ثور یت مز ترین دہن قیام کور رسول اللہ صلی اللہ علیہ وسلم ہجرت تشریف نیوک ہکوس نا ہت دپس یہ گو مدینہ کیا گو یہ گو قبا یہ گو اوتر مے سوچس اکس مے ون دن ہے یہ گا پریت دہ قبا پیدل مدینہ پاک پہ پہ کور مے یوتھ فون مس تو ون ٹھیک کتہ وقت اس لگان دون ژتجی منٹ کس گو اس گوڈنچ مسجد شریف یس سنگ بنیاد پانے ترو رسول اللہ صلی اللہ علیہ وسلم قباس مز سو موجود کیا مسجد قبلتین موجود مسجد جمعہ موجود مسجد نبوی موجود یتھ نماز پرنا محراب ونکس تتھی کیا محراب عثمانیس مز نماز پرنا آج تان کووڈ بروٹ وون بی پنس محرابس پہ یہ حضرت پانے نماز پرنا نہ محراب موجود کیا خود بہر تتھی یم دہ تمہ خود بہر اس البتہ تمہ دہ حج آج سے ذرا سہ اصل پہن بنم کمچ مگر جائے چھ سوئے تو کس چیز یت پہ انسان شک شبہ ہی گھت مادانہ بدر تہ موجود مادانہ عہد تہ موجود چھنا خندق تہ موجود کتن تھو خمس یم ساری چیز موجود اسے شیطان تہ ہیکن شک شبہ ترائت ترائے کت اتنچ اتن گنجائشی دوستو پتہ یہ وچ تمو تی جنتس من جہنمس من تمچ یچن امتس ضرورت اس تیچن فرمو ہاں راز و نیاز کیا ہے اللہ تعالیٰ ہس تو رسول پاک صلی اللہ علیہ وسلم تم راز و نیاز این اس ون تمچ اس ضرورت ہی اس ونن تی یمچ ضرورت چھ باقی کیا اس اللہ تعالیٰ فرمو فاوحا الی عبده ما اوحا اس کور سہ علم عطا سہ وحی کر اس پنس محبوبس عطا یہ کیسا خدائن یوچ تاؤن اس ون اس ون تی یم سن ضرورت اس جنت ونک جہنم ونک سدرت المنتہا ونک یم ساری چیز ون برحال آخری کت نماز کیا نماز. اللہ انداز لگو کیا نماز یہ اللہ تعالیٰ ہن پن تحفہ دتمت پن ڈل دس پن بندن ہند خاطر بواسط رسول اکرم صلی اللہ علیہ وسلم کیا جی بندن درمیان تو اللہ تعالیٰ درمیان جو واسط کیا بندن درمیان تو اللہ تعالیٰ درمیان جو اس درمیان تو ربس درمیان چھ واسط حضرت رسول اکرم صلی اللہ علیہ وسلم پہ لیکھ مفسرین کرامو باقی امتس درمیان تو رسول اللہ سمن درمیان تو واسط کس صحابہ کرام کیا صحابہ کرامو ورائے ہیکو نس اس نش وات آیت کیا ون کس سمجھائے کس یہ واسط بوڑھ زبردست توے پاستس تی قدر کریں واسطس پہ
واسطس تمیک چھ احترام پیون کرن عظمت کرن وہی نازل کرنس من اس واسط جبریل امین علیہ الصلوۃ والسلام یہودیس دپن اس مانو نس پڑن کلمہ کی دو کیا جو کہ یہ چھ جبریل انن وہی تمس چھ دشمنی زد کیا ہو جی یو اسانن پران عذاب کرن کیا کرن اگر میکائیل وہی اند اس مانو اللہ تعالی نے فرمو من کان عدو للہ وملائكتي ورسله وجبريل وميكال فان الله عدو للكافرين يوس جبريل سيد زد تھے کیا تھے دشمنی سچ میون دشمن سچ میون کیا جی جبريل چ واسط اس کیا چ باسا چ وہی سوزن اندے زری ام علاوہ یم علوم اس اللہ تعالی دا عطا کرن نوس کرن سو پانے عطا صرف قران پاک نزول کرنس مز واسط بنومت اللہ تعالی جبريل علیہ الصلوۃ والسلام تو فرمو انه لقول رسول كريم ذي قوه عند ذي العرش المكين مطاع ثم امين فرمو کہ لوکو یہ جبریل جو کیا چھ یا چھ کریم کیا چھ معزز فرشتہ انه لقول رسول كريم ذي قوه طاقت ول چھ کیا چھ ایم شیخ نے واجی تھاپدت کی ہوئی دپس یہ چاک وہیت مین رلاوس اڑن مین رلاوس یا اڑن ہیس واپس سوشن سوالی شہت پاکشس کچھ کچھ شہت رواہ البخاری شہت پاکشس فرمو زپاک مترائن ایک دو کچھ یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرمو مترو دچن کو نظر اتیس پاک ایون بوزنا آسمان نکی ہی افق نا یا پترو نظر اتیس جبریل سن پاک ایون بوزنا افق نکی ہی یہ مگئی زپاک کچھ باقی کچھ رو شیعاتو مس پانچ ست تماس باندھے تماس اس سے فرم زی قوت کیا ان دا زی عرشل کی زی عرشل عرشل والیس ربس نش چی تمیس ندیش محترم کیا ست متاعین ثم امین یہ چی متاع متوق مانی گو یہ شتا جی سردار یہ شتا جی ثم امین ہمیش لقب جبریل امین ہمیش لقب تو واسطک تعریف کر پروردگارن اور چونکہ پتا اس رسول اللہ صلی اللہ علیہ وسلم کہ میں درمیان تو میں اس امت اس درمیان چھ واسط صاحب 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 نے تعریف کر پانے رسول اکرم صلی اللہ علیہ وسلم بہرحال توف چھ نماز کیا اس آخری کلام انشاءاللہ نماز کیا انشاءاللہ کروت پابندی پانچ وقت معمولی دنیا چھ کام ہن موجب تراون نماز کی ہاں دنیا چھ کام تراو نماز موجب کیا اس کام سن قضا گسن کنے گس آج گا نا پگہ کرو نا کلکت کرو مگر نماز ما چلے تو اجز نماز پڑھے گا پگہ سہ گھس قزا تو فرمو بزرگن ہک جب نماز اور کام ایک ساتھ آ جائے کیا تمن اردو پٹی توے خود می جی پٹ جب نماز اور کام ایک ساتھ آ جائیں کام سے کہو مجھے نماز پڑھنی ہے کام سے کہو نماز سے مت کہو مجھے کام ہے کام یہ ون دب سے مشے نماز پڑھیں کیا مگر یہ تو نماز رکھے مشے کام سوال دنیا کا مسلمان ہے کیا نماز ونی تھے مشی نماز کو کا نماز ہے نماز میں سے کون جے سید ونی کی عملن ونی کیا عملن کی کٹ بونن بان پڑ خیا ال صلا حیا ال الفلاح ادرا و میں سات لیو نتو گو باغس مس کو نماز پڑھن کی ام میں سات رات ٹھے کھاد چلے تو گو باغس مس ام میں سات دزن چوئس ٹوگر تھافت دپن بغس چان نکوت ام میں سات گو تولن بیٹ فکس پٹ تو گو کوت جندنی گو جی سیت کور نیم انکار کی مگر عمل سیت کور انکار مشن فرصت کی کر نماز پابندی دویم چیز اس اہم چ اچ سیت نماز سیت متعلق سو چ بڑا ضروری سو چ یہ فرمو قیامت چ علامت من شک علامت نماز اسن گتل گڈنتا اسن نہیں کی اک زمان اک زمان مس کم زیادہ بہرحال مسجد اس بریت مگر خوشو خوشو اسن کی کیا نماز ہند دھیان آسن اس نماز ہند دھیان آسن ام سے نقصان گسن وزن گسن کم نماز یہ نماز تر خدا تعالی دی نجات تمس نقصان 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 اللہ تعالی دی نجات مگر یہ نماز پڑھ پابندی سان مگر توجہ تو دھیان تو نماز کن کہین تمس تک قسم نقصان تمس کیا نقصان حدیث پاکس من ابو داؤد شریف من روایت یل بند نماز لاگن اللہ اکبر اللہ تعالی خصوصی توجہ تراون امس کن کمس کن خصوصیت خصوصی توجہ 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 رب العالمین توجہ مگر تیتسی کالس یتس کالس بندس توجہ روز نماز کن کن
بہٕ چھُس رۄبَس برونٛٹھ کَنۍ، وۄنۍ کَرٕ بہٕ تٔمِس رُکوٗ، وۄنۍ کَرٕ بہٕ تٔمِس برونٛٹھ کَنۍ سٔجدٕ، چھا کِنہٕ بہٕ پَرٕ سُبحان رۄبِ العلیٰ سُبحان رۄبِ العظیٖم، أمِس روزِ تَوَجُکنٕے، توٚتام چھُ برابر پَروَردِگار آسان تٔمِس رحمتُک أمِس کُن فوکَس برابر مالَن ییٚلہِ تہِ فِت، اگر أمۍ تَوَجوٗ اُکُن یِکُن ڈول بَس خۄداے تہِ چھُ تَوَجوٗ ڈالان، کیٛاہ چھِ کوتاہ نۄقصان کوٚرُن مانَس سوال، وۄنۍ کِتھ کٲٹھۍ لَگہِ دِل اَتھ منٛز نٮ۪مازِ منٛز؟ اَتھ چھُ بُزرگو لیوٚکھمُت سَمجاونہٕ موٗجوٗب، فرمُک ییٚلہِ نٮ۪ماز لاگٮ۪کھ ژےٚ مُسلمان ایمان والے اللہ اکبر، نٮ۪ماز لٲجِتھ ژےٚ، ژٕ مُقتدی آسُکھ اوسُکھ یا کُنُے زوٚن اوسُکھ نٮ۪ماز پَران، اور شروٗع کٔر ژےٚ نٮ۪ماز، ژٕ ووتُکھ خبر کوٚت، کوٚت ووتُکھ خبر کوٚت ووٚن نٮ۪مازِ منٛز، ژٕ کٔرۍ زِ تصوُر اَمہِ ساتہٕ اللہ تعالیٰ چھُ مےٚ سۭتۍ کلام کَران، فرماوُن اے میٛانہِ بنٛدٕ، ژٕ آیوکھ بُتھ چھٔلِتھ میٛٲنِس گَرَس منٛز، ژےٚ لاجتھ نٮ۪ماز، مےٚ ترٛایو خاص توجوٗ ژےٚ کُن، مگر ژٕ گوٚو گُپنَن گاسہٕ اَننہِ، کوٚت گوٚو؟ زٔمیٖندار چھِ اَنان گُپنَن گاسہٕ حظ کَران باغہٕ منٛز، ژٕ گوٚوُکھ کھاد ترٛاونہِ، ژٕ گوٚوُکھ ژوٗنٛٹھۍ والنہِ، ژٕ گوٚوُکھ دُکانَس پٮ۪ٹھ سودا اَننہِ، ژٕ گوٚوُکھ ژۄچہِ اَننہِ، ژٕ گوٚوُکھ سبزی اَننہِ، ژٕ گوٚوُکھ دۄد اَننہِ، ژٕ نہ گٔمٕتۍ دان اُکُن یِکُن، بَس أتی آو ہوشَس منٛز، دِلہٕ مٔنٛزۍ ووٚن استغفر اللہ زے سۭتۍ تہٕ دوٚپُس یا اللہ معاف کَر، بہٕ آسَے واپَس، بہٕ آو واپَس، یُس أسۍ خۄفتَن نٮ۪ماز وٕنکٮ۪س پَرو اِنشاء اللہ اَتھ منٛز کَرو أسۍ یی، کیٛاہ یُتھُے اَسہِ خیال یِن نہ، یا چھِ یِوان خیال مُستقبِلٕکۍ، نَتہٕ چھِ یِوان خیال کَمِکۍ، ماضِکۍ، یُس پَتھ کُن گوٚو چھُنہ پرٛٲنۍ خیال یِوان، اللہ اکبر بَس خیال، بَس أتی کَرو أسۍ اِنشاء اللہ وٕنکہِ پٮ۪ٹھَے کَرو شروٗع، دَپان کینٛژَن دۄہَن روزِ کَشمکَش، کیٛاہ روزِ تَمہِ پَتہٕ کیٛاہ گژھِ؟ تَمہِ پَتہٕ ییٚلہِ تہِ نٮ۪ماز لاگو اِنشاء اللہ مُستان، پوٗرٕ تَوجوٗ آسہِ کوکُن نٮ۪مازِ کُن، معموٗلی خیال اگر یی تہِ ییٚمہِ اَنٛد آو ییٚمہِ اَنٛد گوٚو، مگر سٲرٕے نٮ۪ماز گژھِ نہٕ خیالَن منٛز کینٛہہ، کَرو اِنشاء اللہ، اللہ تبارک تعالیٰ دِیِن وٕنہِ روٗز عمل کَرنُک توفیٖق، دعا کٔرِو رۄب العالمیٖن گژھِ کَرُن مُشکِلاتَن سہل تَسلیٖم، وۄنۍ منٛگو دعا تہٕ وۄنۍ تھٲیِو موبایل چَنٛدَس منٛز، کیٛازِ تیٚلہِ چھُنہٕ دُعاہَس منٛز روزُن خۄشوٗ خۄضوٗ کِہیٖنۍ، اللہم لک الحمد کُلُ ولک شُکر کُلُ، اللہم لک الحمد کما ینبغی لجلال وجہک وعظیم سلطانک، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين، ويا أكرم الأكرمين، ويا حبيب التوابين، ويا راحم المساكين، ويا هادي المضلين، ويا دليل الحائرين، ويا أمان الخائفين، ويا غياث المستغيثين، اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين، ولا تنزع منا صالح ما أعطيتنا، یا اللہ رحمتٕچ اَکھ نظرا ترٛاو اَسہِ کُن، عفوٕچ تہٕ مغفرتٕچ نظرا ترٛاو اَسہِ کُن، سون بیڈ کَر پار، پروردِگارا یہِ کٔشیٖر چھِ بٮ۪ماریو وٕچھمٕژ، شاید یہِ آسہِ کانٛہہ گَرِ یُتھ نہٕ کانٛہہ بٮ۪مار آسہِ، أسۍ چھِ درخاست کَران، أسۍ چھِ اَتھٕ دارَن ژےٚ برونٛٹھ کَنۍ، یا اللہ دامَن پھٔہلاوَن ژےٚ برونٛٹھ کَنۍ، سانٮ۪ن بٮ۪مارَن بخش شفا، یا اللہ عظمت والہِ رۄبہٕ شِفایے کٲمِل کٔرٕکھ عطا، برونٛٹھ ٲسۍ آسان بُڑٕے یوت بٮ۪مار، آز چھِ جوان تہِ بٮ۪مار، آز چھِ لۄکٕٹۍ معصوٗم تہِ بٮ۪مار، یا اللہ سارنٕے بٮ۪مارَن بخش شفا، ہَسپَتالو نِش دِ نجات، تھانو جیلو عدالتو نِش نجات، یا اللہ کُڑرو دادیو نِش نجات، پروردِگارا آپریشنو نِش نجات، خۄدایا بد دادیو نِش نجات، ٹیوٗمَر گژھنٕچ نجات، استغفر اللہ، یا اللہ کینسر نِش نجات، ہاٹ پرٛابلِم نِش نجات، کِڈنی پرٛابلِم نِش نجات، یا اللہ أنٛدرِمٮ۪ن دادٮ۪ن کٔر أنٛدری دوا، نیٚبرِمٮ۪ن دادٮ۪ن وقت شفا، سون یہِ قۭمتی حلال پونٛسہٕ بَچاو ضایہِ گژھنہٕ نِش، یہِ گوٚژھ نہٕ دوہَن تہٕ ٹٮ۪سٹَن لَگُن کینٛہہ، یہِ گوٚژھ لَگُن نیک کامٮ۪ن، پروردِگارا یہِ بٔستی کَرُن آباد، یہِ علاقہٕ کَرُن آباد، یِمَن بُزرگَن کَر عُمرِ برکت، یِمَن جوانَن کَر صحت و عافیت عطا، اَسہِ سارنٕے کَرِ ہِدایت، یا اللہ اَسہِ بَناو بہتریٖن بنٛدٕ پَنٕنۍ، یا اللہ نیک اُمتی بَناو ژٕ أسۍ، یِتھ چٲنۍ نیک بنٛدٕ آسٕنۍ گژھن تِتھی بَناو ژٕ أسۍ، یا اللہ بے روزگارَن سوز نہٕ روزگار، حلال طیب روزگار کوٚرُکھ عطا، یا اللہ بے جوڑَن کَر تہٕ رِتھ جوڑ عطا پنٛنہِ فضلہٕ کَرمہٕ سۭتۍ، بے اولاد چھِ واریاہ، یا اللہ اولاد صالح کوٚرُکھ عطا، یِمَن ژےٚ اولاد چھِتھ عطا کٔرمٕتۍ تِمَن کَر رٲچھ تہٕ حفاظت، سانٮ۪ن اولادَن کَر رٲچھ تہٕ حفاظت، بیٚیہِ کَرُکھ صحت و عافیت عطا، بیٚیہِ کَرُکھ کامیٲبی تہٕ کامرٲنی عطا، یا اللہ رِزقَس کَر
کر برکت عمرِ کر برکت بیٚیہِ کر مغفرت سانٮ۪ن ارواحن یا اللہ سانٮ۪ن والدینن کر مغفرت رشتہ دارن کر مغفرت سون سمن کر قبول سون ونن بوزن کر قبول یا اللہ کائنات چن مظلومن کر دستگیری پروردگار مظلوم مسلمانن کر دستگیری اتروٹ کر یتھ امتس دستگیری کر یتھ امتس یہ چھ پنس چٲڑۍ سٕنٛز امت یا اللہ یتھ امتس کر تتھ روٹ یتھ امتس آو تہٕ نوٚو بہار صحتُک بہار عزتُک بہار یا اللہ روزگارُک بہار رزقُک بہار یا اللہ یِم سٲری دعا کر قبول بپاشِ بہ وسالتِ رسول مقبول صلی اللہ علیہ وسلم